کہِ کُنہِ مٲدانس منٛز پیوٚو اسہِ روٗد پٮ۪ٹھ، ییٚلہِ زن امہِ حساب ٲسۍ أسۍ آمٕتۍ۔ روٗد پیوٚو اسہِ وُمرِ پٮ۪ٹھ، پکان پکان وُڑرٕ منٛز، کھہس منٛز، آنگنس منٛز، گرِچ کٲم کران، مگر آز پیوٚو روٗد ننے نبہٕ، محض اللہ تعالیٰ سٕنٛز رحمت۔ یہِ چھُ سید جمال الدین صٲبٕنۍ اَسہِ رحمت، یہِ چھِ سلطان العارفین سٕنٛز رحمت۔ تٔمۍ ترٛٲو یتھ یِم قطرٕ پننہِ رحمتس حساب۔ تہٕ آز منٛگہٕ بہٕ تۄہہِ معٲفی، نتہٕ چھُ اَسہِ انتظام تھوٚومُت بوٚڑُک بوٚڑُک تہِ، مگر مےٚ چھُ پتہ کہِ تۄہہِ گژھِ تکلیف۔ لا اکراہ فی الدین تہِ چھُ قرآن۔ لا اکراہ فی الدین چھُ قرآن، دیٖنس منٛز نہ چھنہٕ غنیا سختی کینٛہہ۔ ژےٚ کٔرتھکھ سختی کیٛازِ؟ وۄنۍ نہٕ مےٚ سُہ، ژےٚ کٔرتھکھ سختی کتھ بالبوتس پٮ۪ٹھ، کتھ حُکمس تحت؟ لہذا کرو أسۍ یہِ حُکم، یُس یہِ سختی تۄہہِ نہ انٕنۍ چھےٚ، یہِ چھُ حُکم۔ ییٚلہِ حُکم چھُ یہِ خۄداے سُنٛد، مٲنۍتو وار پرنہٕ ورٲیی گٔے۔ أسۍ دپوس، اَسہِ حظ مون چونُے حُکم، یِمن گژھِ نہٕ تکلیف گژھُن کِہیٖنۍ۔ اتھ چھُ سُہ ثواب واز پرنہٕ کھۄتہٕ زیادٕ، کیٛازِ خۄدا چھُ بوزان۔ تُہنٛدٕے آیہِ کریم چھےٚ یہِ لا اکراہ فی الدین، سُہ ونان چھُ وٕنکیٚس ملکن، وٕچھِو کِتھ پٲٹھۍ چھِ یِم پننٮ۪ن سٲتھین میٲنی آیہِ کریم ہٮ۪تھ رۄخصت کران۔ تہٕ اگر اَسہِ اعتقاد آسہِ، اگر اَسہِ پوٚز پٲٹھۍ آسہِ، أسۍ دِمو ڈُلگٔٹۍ یَتھ رَٹہِ۔ مےٚ باسان بہتریٖن گژھِ اگر أسۍ پَلوَن لارِ یِمو، پَلوَن لارِ ییٚتِچ خاک، سُہ چھُ سۄنہٕ کھۄتہٕ بہتر، سُہ چھُ واریاہ کینٛہہ بہتر۔ یہِ ہسا یہِ اگر کٲنٛسہِ ییٚتٮ۪ن رَٹہِ پیوٚو دۄڈو، کٲنٛسہِ پھٮ۪رن گوٚو اوٚدُر، کٲنٛسہِ کَلَس سردی کھٔژ یَزارَس، کٲنٛسہِ یہِ ہسا یہِ اورٕ یورٕ تکلیٖف گوٚو، لا الہ الا اللہ محمد رسول اللہ۔ یہِ چھُ رحمتُک یہِ ہسا یہِ، یہِ چھُ خۄداے سٕنٛدِس دربارَس منٛز ضروٗر۔ یہِ نہ چھُنہٕ کٲنٛسہِ ہٕنٛدِس بٔڑِس رئیٖس سٕنٛدِس، اگر یہِ آسہِ ہے بٔڑِس گرن ہٕنٛدِس آنگنس منٛز یہِ روٗد، تیٚلہِ چھُ سُہ چلان۔ اللہ تعالیٰ دوٚپ ہے، کُس اَتٮ۪ن چھُ یہِ روٗد پٮ۪وان، گرٕ گژھن، مگر ییٚتٮ۪ن چھُ پَنُن حِساب۔ یہِ چھُ عنایت اَسہِ، یہِ چھُ فضل اَسہِ کہِ أسۍ چھِ اَتھ، یہِ ہسا یہِ، سردی منٛز وٕنکیٚس بِہِتھ، بیٚیہِ پیٚیہِ یِم روٗدٕ پھیرِ۔ اَسہِ گژھِ پَلو یِنۍ بَرنہٕ، أسۍ گژھو رحمت ہٮ۪تھ گرٕ۔ تہٕ اَمہِ پَتہٕ تہِ ییٚمِس وۄنۍ سرٛیٚح آو، سردی لٔج، تہٕ مےٚ چھُ باسان کہِ سارنٕے گوٚو اَکھ۔ گوٚو اَسہِ رسوٗلِ خۄدا۔ أسۍ وٲتۍ آز رحمتن، یَتھ منٛز وَنان چھِ، رحمتہٕ کِس سمندرس منٛز غوطہٕ کَرُن اَسہِ کوٚرمُت۔ کینٛژن پھیرِو سُہ۔ تہٕ بہٕ چھُس کران گُزٲرِش، نۄمن یِم پرن تھوٚد ؤتھِتھ سلام، درود دِیو، اَسہِ گژھِ تَمہِ سۭتۍ عفو۔ یِم چھِ، یہِ ہسا یہِ طارق صٲب چھُ اَسہِ، یُس یہِ ڈایس انچارج چھُ اَصٕل پٲٹھۍ، یہِ کہِ بیٛاکھ مولوی صٲب چھُ، بیٚیہِ تہِ آسن نوٚو، تہٕ پتہٕ منٛگن دُعا تہٕ أسۍ کرو أتھۍ سۭتۍ۔ پتہٕ کٔرِو صبر، انشاءاللہ رحمان، یَتھ گژھِ یِہوٚے، یہِ گژھِ نہٕ سیوٚد وٕنکیٚس کِہیٖنۍ۔ السلام۔ أسۍ حظ، توتہِ حظ مہربٲنی، توتہِ حظ 10، 15، 20 مِنٹ۔ وۄنۍ حظ، کینٛہہ نہ حظ چھُنہٕ۔ یا دَپان بدل دۄہ کَرُن، بدل دۄہ کَرُن تاپھ۔